آسان، امی رٲژ نبیَن آرام آسان ترٛوومُت۔ در حقیقت نبی پاک صلی اللہ علیہ وسلم یہ دکھا رہے ہیں، آج محبوب اور محب کی بات ہونے والی ہے۔ آج انداز بدل رہے ہیں، آج رفتیں بدل رہی ہیں، آج سما بدل، ذرا آپ کہتے جائیں سبحان اللہ، آج سما بدل رہا ہے، آج اپنا زمین اپنا رنگ بدل رہی ہے، آج کہکشاں رنگ بدل رہے ہیں۔ مصطفیٰ معراج کو جا رہے ہیں، مصطفیٰ اللہ سے ملنے جا رہے ہیں۔ جبریل امین دپان علیہ السلام، بہٕ کِتھ کٔنۍ کرن بیدار؟ دوٚپنس، اے جبریل، ژےٚ چھُیا معلوم، ژےٚ چھے نا پتہ، ژٕ وٕچھ پننِس وجوٗدس منٛز، یِم وُٹھ چھِ مےٚ دِتمٕتۍ، یِم کیٛازِ چھِ مےٚ کافوٗری دِتمٕتۍ؟ اہن حظ میانہِ خۄدایہِ، مےٚ نَے معلومٕے سورُے نوٗرُک، یِم کیٛازِ کافوٗری؟ نیر گژھ بوسہٕ کر پایہِ نازن رسول خۄدایس۔ ییٚلہِ خان صٲبس سٲنِس سیٖرٕ کِنۍ نظر پیٚیہِ، أمۍ تہِ ووٚن، دوٚپُن، پایہِ بوسی کرٕنۍ تمن، براندٕ کنی تل مارے۔ صلاح دیوانگی سان ذری صلی اللہ علیہ یا رسول وسلم۔ میانیو عزیزو، میانیو بزرگو، میانیو جوانو، وۄنۍ ییٚلہِ معراج کرنہِ درٛاو شاہ ٹوٹھ تاجدار صلی اللہ علیہ وسلم، فرماوان، امہِ پتہٕ کیٛاہ گٔے کٲم؟ امہِ پتہٕ آو شقِ صدر کرنہٕ، بخاری کہِ حوالہٕ، شقِ صدر کمہِ انداز آو کرنہٕ؟ یہِ ہسا آو آبِ زمزمس منٛز نبی پاکن ہُنٛد دِلہِ مبارک ترٛاونہٕ۔ مگر شیخ عبدالحق محدث دہلوی ونان، دپان، نہ، نہ، در حقیقت نہ آبِ زمزم سۭتۍ آو نہٕ نبی سُنٛد دِل چھلنہٕ کینٛہہ، بلکہِ نبی پاکن ہُنٛد قلبِ مبارک سۭتۍ آو آبِ زمزم چھلنہٕ۔ دپان، یُتُے یوت نہٕ کینٛہہ، میانہِ عزیز، میانہِ بزرگ، یِمن نبی پاکس دپان بشر بشر، أمۍ معراجن دیُت ثٲبت کٔرِتھ نبی پاکن نہ جسمِ مبارک منٛز خوٗنہٕ قطرٕ نیران کینٛہہ، بلکہِ نوٗرٕے نوٗر نیران، ثٲبت دِوان کٔرِتھ کہِ نبی کا جسم بھی نور ہے، نبی کا خون مبارک بھی نور ہے، نبی کا سارا وجود نور ہی نور ہے۔ نور والے، اعلیٰ حضرت فرماتے ہیں، نور والے دیکھ کر تیرا عمامہ نور کا، سر جھکاتے ہیں الٰہی بول بالا نور کا۔ ذرا ؤنِو بڑِ سٲری سبحان اللہ۔ دپان، تیری نسلِ پاک میں ہے بچہ بچہ نور کا، تو ہے نور تیرا سب گھرانہ نور کا۔ تاجدار دو عالم صلی اللہ علیہ وسلم درٛاے وۄنۍ معراج چھاونہِ۔ امہِ پتہٕ کیٛاہ دٔلیٖل گژھان؟ بُراقس کھسان نبی رحمت صلی اللہ علیہ وسلم، بُراق فرقہٕ منٛز درٛامُت، بجلی کھۄتہٕ تیز۔ دپان، یوٗتاہ اوس یہِ تیز، یوٚتتھ بُراقس نظر ٲس پٮ۪وان، توٚتام اوس دوٚیِم قدم بُراق ترٛاوان۔ یِم ساینس زانن، یِم کاسموس زانن، یِم بحرِ برد زانن، آسمانس پٮ۪ٹھ چھُ اکھ مقامہ، اتہِ چھُ بحرِ برد، اتہِ چھُ سردی ہُنٛد مقام۔ اوس 50,000 ؤری لگن گُرِس زٔمیٖن پٮ۪ٹھ آسمانس تام، یوٗتاہ چھُ اکھ جگہ۔ پتہٕ چھُ بردِ آتش نارُک، پتہٕ چھُ یِتھے کٔنۍ چانہِ ہٕنٛدۍ مُختٔلِف چیٖز چھِ۔ نبی پاک چھُ پکان پکان، مگر واے میانیو عزیزو، ییٚلہِ پریشر لیول تہِ چھُ ختم گژھان، ییٚلہِ ایسٹرانمرن پریشر سوٗٹ چھُ پٮ۪وان لاگُن، تاکہِ ہوہٕچ دباو سۭتۍ پھٹہِ نہٕ، یہِ جسم گژھِ نہٕ ختم کینٛہہ، یِم زوٗنہِ پٮ۪ٹھ کھسان۔ مگر نبی پاکس چھُنہٕ پریشر سوٗٹ لٲگِتھ کینٛہہ، نبی پاکس چھُنہٕ آکسیجن سۭتۍ کینٛہہ، نبی پاکس چھُنہٕ بدل کانٛہہ چیٖز سۭتۍ کینٛہہ۔ اے تاجدار، تیٚلہِ کیٛاہ چھُ سۭتۍ؟ دَپان لوگو، تم نے مدینے میں چلتے چلتے میری بشریت دیکھی، تم نے مکے میں سجدہ کرتے کرتے میری بشریت دیکھی، وہ میری بشریت ہے، لیکن آج بشریت کا لباس چھوڑ کے یہ میری نورانیت ہے۔ آج نورانیت کا ظہور ہو رہا ہے، آج نورانیت حضور دکھا رہے ہیں۔ سرور کائنات۔ فخرِ موجودات، پرورِ انبیاء چھِ پنٕنۍ نورانیتٕکۍ جلوٕ ہاوان۔ اما کمہِ آیہِ چھِ جلوٕ ہاوان؟ اب برق بھی رک گئی۔ ارے اس طرح نہیں، ذرا دیوانوں کی طرح گفتگو سنیں۔ اب برق بھی رک گئی۔ ہر کوئی، ہر کوئی جواب دیتے، کہنا سبحان اللہ۔ برق بھی رک گئی، بجلی بھی رک گئی۔ دوٚپُس نبی وۄنۍ کیٛاہ؟ دَپان وۄنۍ رَف رَف۔ وۄنۍ چھُ رَف رَف یِوان، رَف رَف کھسان تاجدار۔ حضور علیہ الصلوۃ والسلام کھسان کھسان ییٚلہِ ہیوٚر ہیوٚر، تاجدار وٲتۍ قریب، جبریل امین تہِ سۭتۍ۔ دوٚپنس جبریل تلہ پکھ وۄنۍ مےٚ سۭتۍ۔ ہاے ہاے ہاے۔ تلہ میانیو عزیزو، مےٚ دوٚپُس میانہِ ٹاٹھہِ تاجدار، تُہۍ کیازِ ووٚنوٕ جبریل امینس، تلہ جبریل کھس مےٚ سۭتۍ؟ دَپان یہِ چھُنہ سُے جبریل، ییٚلہِ ابراہیم علیہ السلام نارس منٛز آے بظٲہر ترٛاونہِ، ییٚمِس ابراہیم علیہ السلام سٕنٛدِ ایمانُک قسم ہاوان خدا۔ اسلمت، قال رب اسلم، اسلمت لرب العالمین۔ ییٚلہِ خدایَن دوٚپُس جُک ابراہیم، دوٚپُن جُکووُس دربار گاہِ ذاتِ پاکہِ حضرت خدایہِ سٕنٛدِس دربارس منٛز۔ ییٚلہِ یِوان چھِس یِم نارٕکۍ فرشتہٕ، ہوہٕکۍ فرشتہٕ، اے ابراہیم، اَسہِ وَن، أسۍ ژھٮ۪وراوو نار، أسۍ کرو باقٕے چیٖز۔ دَپان چھُکھ، آپ جاؤ، میرا کام میرے رب کا کام ہے۔ اکھ چھِ میٲنۍ کٲم، بیٚیہِ چھِ میٲنِس خۄدایہِ سٕنٛز کٲم۔ تُہۍ مہ سا یِیِو اَتھ کامہِ درمیان، تُہۍ مہ سا یِیِو یِمن کامٮ۪ن منٛز۔ اے جبریل، تلا ژٕ کیازِ پرٛژھی نبی پاکن؟ حضور دپان، بہٕ چھُس آز جبریل ادب ہیٚچھناوان۔ یہِ گٔیاو میٲنِس جدس حضرت ابراہیم علیہ الصلوۃ والسلام۔ اتی ووٚننس، دوٚپنس، ضرورت ماضی کے۔ بہٕ اوسُس نا جبیٖنس منٛز بِہِتھ بوزان، مےٚ آو جلال، مےٚ دوٚپ، ییٚلہِ بہٕ دُنیاہس یِمہٕ، وقت واتہِ مےٚ آسہِ معراجن کھسُن، بہٕ تہِ وَنہٕ جبریٖلس آز، جبریٖل، ژےٚ ما ضرورت کینٛہہ؟ دوٚپنس، جبریٖل، ژٕ وَن، ژٕ کھسکھ نا ہیوٚر؟ دوٚپنس، میانہِ نبی، اَتہِ کُن چھُم نہٕ طاقت۔ اگر یک مویی، اگر یک مویی پرم، ٹاٹھہِ نبی، اگر اکھ مویی بہٕ برونٛٹھ پوٚکُس، تجلی الہی سۭتۍ، خدایہِ سُنٛد نوٗرٕ سۭتۍ دزن مےٚ سٲری پر۔ سٲری دپان جبریٖل چھُ نوٗرُک، سٲری ونان جبریٖل چھُ نوٗرُک۔ ہتا نوٗرُک بحث چھوڑن والیو، یہ جبریل کا نور بھی جہاں نہ جائے، وہاں مصطفیٰ کا نور جاتا ہے۔ دوٚپمَس، پردے غٲبہٕ منٛز چھِ کینٛہہ خبرا یِوان، بہٕ تہِ چھُس انان یا رسول اللہ۔ وۄنۍ ییٚلہِ حضوٗر درٛاے، برونٛٹھ برونٛٹھ چھِ پکان۔ وۄنۍ چھُ اورٕ آو مقتدی، أمِس چھُ کرُن امامس سلام۔ اورٕ آو غلام، أمِس چھُ کرُن آقاہس سلام۔ اورٕ آو کوٗژ، أمِس چھِ کرٕنۍ زِٹھِس سلام۔ مگر وۄنۍ ییٚلہِ پکان پکان نبی پاک ییٚلہِ رب رب تہِ رُکیو، تُہۍ وٕچھِو، تُہۍ وٕچھِو، یہِ کیٛاہ مقام چھُ، یہِ کۄس راتھ۔ ییٚلہِ رب رب رُکیو، ییٚلہِ نزدیٖک رُکیو، اورٕ گٔے آواز، قف یا محمد۔ تہٕ لفظ رُکِو تاجدارا۔ جب شب اسرا عرش پر نبی پہنچے، جب شب اسرا عرش پر نبی پہنچے، غیب سے ندا آئی، بے دھڑک چلے آؤ۔ غیب سے ندا آئی، جو جو نبی کا عاشق ہے وہ پڑھے۔ بے دھڑک چلے آؤ، ہم نہیں بلایا، کون شہر مکہ میں صبح صبح، جس کے نور سے عالم سارا جگمگا۔ اور گوٚو جواب، قف یا محمد صلی اللہ علیہ وسلم۔ ذرا مجمع بیدار ہو جائے، ہر کوئی بیدار نہیں ہو رہا ہے، ہر کوئی بیدار اسے کہہ دے یا رسول اللہ۔ وۄنۍ ییٚلہِ اورٕ آوُس جواب، رُکِو یا رسول اللہ، ذرا وہ منظر آپ سامنے لائے۔ اے نبی، رُکِو۔ وۄنۍ کرن نبی پاک سلام۔ نہ، ان اللہ یقرئک السلام، خدا حض چھُے کران سلام یا رسول اللہ۔ توے چھِ أسۍ ونان، ساسہٕ پزٕگٔے سلامٕے حض یکھ۔ سمجھو، سمجھو۔ ساسہٕ پزٕگٔے سلامٕے حض یکھ۔ وعلیکم کٔرِو۔ اللہ صلی اللہ یا رسول وسلم علیک یا۔ وۄنۍ چھِ دۄن دعوت، یا چھُ محبوب، نتہٕ چھُ محب، یا چھُ عاشق، نتہٕ چھُ معشوق۔ زٕے چھِ اتٮ۪تھ، ترٛیٚیِم خلل چھنہٕ کینٛہہ، ترٛیٚیِم حساب چھُنہٕ کینٛہہ۔ ییٚلہِ محبوب تہٕ محب چھُ رلان، أمِس چھُنہٕ مٲلۍ سُنٛد خیال روزان، بیٚیہِ ہُنٛد خیال روزان۔ دپان، آز سمکھیو معشوق۔ آز کتہِ کرو بدل کانٛہہ کتھ؟ آز کرو پنٕنۍ کتھ۔ مگر ژٕ وٕچھ، اسہِ کُس محبوب میلیو۔ تلو کرُس پنُن پان فدا۔ کائناتس منٛز چھِ اکٕے ذات یۄس محبت کرنس لایق چھِ، سۄ چھِ نبی پاکن ہٕنٛز۔ نبی پاکو ووٚنُس، التحیات للہ والصلوات۔ أسۍ نے خدایا سانہِ طرفہٕ تسبیح تہلیلات والطیبات۔ اورٕ آو جواب۔ السلام علیک یا ایھا۔ گیاے زٕے کتھ۔ نبی پاکس پیوٚو یاد۔ پیوٚوُکھ کیٛاہ یاد؟ یادٕے چھُکھ ہمیشہِ۔ السلام علینا وعلی عباد اللہ الصالحین۔ خدایو، مےٚ کوٚرُے ژےٚ تسبیح، ژےٚ کٔرتھم سلام، مگر میٲنۍ اُمتی کوٚت گژھن؟ تِمن تہِ کٔرزِ رحمت تہٕ عنایت یا اللہ۔ توے چھِ أسۍ آز 1500 ؤری گٔژھِتھ تہِ تاجدارس یہِ معراجُک وعدٕ یاد دِوان۔ دَپان چھِس، تاجدارو، تاجدارو، گوٚبریا یا پنُن زُو اَسہِ، لٔگیا سٲنۍ جوٲنی قربان۔ تلہ لٔگیا بہٕ صرف یہِ نٲمی بنایہِ، تلہ لٔگیا یہِ جماعت قربان۔ ییٚلہِ نہٕ ژےٚ أسۍ تتہِ مٔشرٲیِتھ، 1500 ؤری گٔژھتن، سانہِ زندگی ہٕنٛدۍ دۄہ گٔژھتن، ییٚلہِ تہِ معراج یی، أسۍ ہا چھِ یاد کٔرِتھٕے، مگر یہِ وعدٕ چھِ أسۍ رٲتۍ راتس یاد کران۔ أسۍ نہ چھِ بے وفا، أسۍ نہ چھِ غدار۔ تلہ نبی تاجدار، یِم جلوٕ تتہِ چھٲیِتھ، یِم دیٖدار تتہِ وٕچھِتھ، یہِ وٕچھُکھ تتہِ میانہِ نبی۔ تلہ تِمن دیٖدارن ہُنٛد چھُے قسم، تلہ تِمن جلوَن ہُنٛد چھُے قسم، تلہ تِمن طہارتن تہٕ پٲکیٖزگین ہُنٛد چھُے قسم۔ سٲنۍ دِل تہِ چھِ مُردٕ گٔمٕتۍ، آز گٔژھتن سٲنۍ دِل پاکیٖزہ۔ دوٚپُن، دوٚپُن، یُتُے ناو وُچھ مےٚ کینٛہہ معراجس منٛز، بلکہِ مےٚ آو جنت وُچھنہٕ۔ ییٚلہِ جنت وُچھنہِ گوٚوُس بہٕ معراج چہِ رٲژ، فرماوان واتان پکان پکان، دپان جنتہٕ کٮ۪ن باغن منٛز گژھان، مےٚ برونٛٹھ برونٛٹھ کٔمۍ سٕنٛدۍ تام، کٔمۍ سٕنٛدۍ تام کُس تام انسان، زن أمۍ سٕنٛدٮ۪ن پاین ہٕنٛدِ پکنٕچ گژھان آواز۔ مےٚ دوٚپ، میانہِ جبریٖل، مےٚ وَن ژٕ یہِ کُس مےٚ برونٛٹھ برونٛٹھ جنتس منٛز پکان، یہِ کُس پنٕنۍ قدم پکناوان؟ اورٕ آو جواب، ٹاٹھہِ تاجدارو، یہِ چھُ چون غلام، داغدار غلام، ییٚمۍ غلامن پنُن پان تہِ فدا کوٚرُے، ییٚمِس زن نارٕ کرتل ٲس سیٖنس یِوان ترٛاونہٕ، توتہِ اوسُس چونُے ناو آسان جبیٖنس لیکھِتھ۔ یہِ چھُ سُے غلام، ییٚمِس اکھ ہکڑ ٲس یِوان دِنہٕ، توتہِ تہِ ترٛووُن نہٕ چون دامن۔ یِم چھِ قدمِ مبارک، ہاو، توجہ، یِم چھِ قدمِ مبارک سیدنا بلال حبشی رضی اللہ عنہ۔ اَکہِ دۄہ کوٚرنَس سوال، دوٚپنَس، میانہِ بلال، مےٚ وَن، مےٚ وَن دٔلیٖل، ژےٚ کیٛازِ قدمِ مبارک، چٲنۍ قدمانہِ مبارک، چٲنۍ قدمانہِ مبارک کیٛازِ میانہِ بلال؟ ژٕ وَن، چٲنۍ قدمانہِ مبارک کِتھ کٔنۍ وٲتۍ جنتس منٛز؟ دوٚپُن، ٹاٹھہِ نبی، یہِ چھُم تُہُنٛد وفا تہٕ محبت، باقٕے چھَم نہٕ کانٛہہ عمل، مگر ہر کُنہِ نٮ۪مازِ برونٛٹھ چھُس زٕ رکٲژ تحیت الوضو ضروٗر پران۔ یِمنٕے تحیت الوضو چٮ۪ن دۄن رکٲژن ہُنٛد دیُتُم خۄدایَن یہِ شرف کہِ بہٕ چھُس زٔمیٖنَس منٛز پکان، آسمانَس منٛز چھِ میٛٲنۍ آواز گژھان۔ امہِ پتہٕ وٕچھ ٹٲٹھۍ تاجدارن جنتس اندر نظارٕ۔ مگر اکھ مقام وٕچھُن سُہ کندکٲرۍ بانہٕ، یِمن منٛز رٕژٕ رٕژٕ نعمتہٕ، یِمن منٛز دسترخوان بِچھٲوِتھ۔ مگر اکھ مخلوقات یِم کھٮ۪وان یِم رٕژٕ نعمتہٕ کینٛہہ، یِم کھٮ۪وان مٔکریر۔ ٹاٹھہِ تاجدار، یِم کٕم لُکھ، یِم یِم مٔکریر کھٮ۪وان؟ اورٕ آو جواب، یِم چھِ ٲخر زمانٕکۍ عٲلِم، یِم بدتریٖن لُکھ آسن خۄدایس نزدیٖک، یِم یِم مٔکریر کھٮ۪وان چھِ، یِمو رٕژر ترٛوو، یِمو اصل ترٛوو تہٕ فتنہٕ فساد پھٲلٲیِکھ ممبرن پٮ۪ٹھ، فتنہٕ تہٕ فساد پھٲلٲیِکھ مسجدن منٛز۔ یِم چھِ تِمے علماء، یِمو رٕژر ترٛوو تہٕ بدی کُن کوٚرُکھ تعلق۔ بلکہ بیٛاکھ روایت، یِم چھِ تِم لُکھ، یِمن لُکن خۄدایَن نکاح دِتۍ، خاندانی چھےٚ گرن منٛز موٗجوٗد، مگر تَمہِ پتہٕ تہِ چھِ غٲرن ہٕنٛزن زنانن سۭتۍ وۄتھان تہٕ بیٚہوان۔ تَمہِ پتہٕ تہِ چھِ غٲر زنانن غلط نظرو وٕچھان، تَمہِ پتہٕ تہِ چھِ غٲر کورٮ۪ن غلط نظرو وٕچھان۔ آ میانہِ عزیٖزو، تیٚلہِ کَرو أسۍ پنُن پان بیدار، تیٚلہِ گژھو نہٕ أسۍ بیدار، تیٚلہِ وۄنۍ نہٕ أسۍ بیدار، پتہٕ کر گژھو بیدار؟ میانہِ جوان، یہِ تاجدار وٕچھان یِمن جوانن، یِم غلط کران، مگر وٕنکیٚنُک جوان چھُ وقتہٕ وِزِ گرِ درٛاو، پتہٕ چھنہٕ پتہٕے کٕم معاملات چھِ آسان، پتہٕ چھنہٕ پتہٕے جیٚمہِ کٕم کار کران، دِلہِ کٕم کار کران، بلکہِ مےٚ بوٗز ٲدی ٲدی اکھ جوان اوس ونان، دپان أکۍ پٕنٛژٕ وٲلۍ ووٚن، دوٚپُن، اَسہِ وٕچھ جیٚمِس اندر ڈوٗگرٕ لڑکہٕ کٲشرٮ۪ن کورٮ۪ن سۭتۍ ناجٲیز کران۔ واے یِمن کورٮ۪ن بنہِ کیٛاہ، یِم آ وُڑنَے نیران۔ تَلہ میٛانیو کوریو، تَلہ فی سبیل اللہ بوٗزِو، تَلہ پننِس حیاہس کٔرِو حفاظت۔ تَلہ میٛانیو جوانو، کٔرِو کوٗشِش پنُن پان بچاونٕچ۔ تَلہ وقتہٕ کیو روزدارو، کٔرِو پنُن پان بچاونٕچ کوٗشِش۔ وقتہٕ کیو بُزرگو، کٔرِو پنُن پان بچاونٕچ کوٗشِش۔ توے چھِ عٲلِم کائناتس منٛز بہتریٖن مخلوقات تہِ، مگر ییٚلہِ عٲلِم گِرِ، سُہ چھُ بدتریٖن مخلوقات تہِ۔ ییٚلہِ اِنسان گِریو، اجہِ زنہِ وٕچھکھ یِمن شرمگاہ کِنۍ کھسان نار، ٲسہٕ کِنۍ نیران یہِ نار واپس۔ یِم کٕم ٲسۍ؟ یِم ٲسۍ بدکار، یِم پننِس پانس یِمو نہٕ حفاظت کٔر۔ وٕنکٮ۪ن کِس زمانس منٛز حظ چھِ نیکی کرٕنۍ سہل مُشکِل۔ وٕنکٮ۪ن کِس زمانس منٛز نیک بنُن مُشکِل، مگر گۄناہ کرُن حظ چھُ واریاہ سہل۔ میانہِ جوانو، ژٕ روٗدُے نہٕ تاجدار نبی، ژٕ روٗدُے نہٕ نبی مُختار نبی، ژٕ روٗدُے نہٕ غمخوار نبی۔ ییٚلہِ پننہِ جوٲنی تاوَن کوٚرُتھ، ییٚلہِ پننِس پانس تاوَن کوٚرُتھ، ییٚلہِ پنٕنۍ جوٲنی خراب کٔرٕتھ۔ لبڑ ون یا اللہ۔ تلہٕ دِل کرُس آواز۔ دوٚپُس، خدایا، آز چھِ مےٚ آغہٕ سٕنٛز راتھ۔ اَسہِ أمِس دیُتُتھ دیٖدار۔ أسۍ چھِ ژھانڈان دیٖدارُک صدقہٕ۔ اَسہِ چھُ صدقہٕ ضروٗرت، از سانٮ۪ن گۄنہن مغفرت۔ وۄنۍ ییٚلہِ ووٚنہُس، دوٚپُس، ٹاٹھہِ تاجدار، یہِ سورُے وٕچھِتھ وۄنۍ کیٛاہ وٕچھو؟ اَمہِ پتہٕ چھِ نبی پاک صلی اللہ علیہ وسلم یِوان واپس۔ عٲلِم کران بیان، نبی کھٔتۍ رفرفس، نبی کھٔتۍ بُراقس، مگر تلہٕ عٲلمو مےٚ دِیِو جواب۔ گژھُن سٲری کران بیان، وسُن چھا کانٛہہ بیان کران؟ تورٕ کتھ پٮ۪ٹھ آے؟ دپان یورٕ اوس سازٕ سامان ضروٗرت۔ وہ خدا کا انتظام تھا، میں اللہ کے بلاوے سے گیا۔ ٹاٹھہِ نبی، اورٕ کمیُک طاقت آیو؟ دپان یہاں سے براق کی رفتار سے گیا، وہاں نبوت کی رفتار سے آیا۔ مےٚ دوٚپُس، ٹاٹھہِ تاجدار، اَسہِ نہ یِوان سمجھی۔ دَپان، مےٚ سمکھیو نا وَتہِ یِہوٚے حضرت موسیٰ۔ دوٚپُن، ٹاٹھہِ نبی، اورٕ کیٛاہ اوٚنوُ؟ ڈٲلۍ کیٛاہ أنِو؟ تحفہٕ کیٛاہ اوٚنوُ؟ اَسہِ أنۍ نٮ۪ماز۔ کۭتیاہ وقت؟ 50 وقت۔ حضرت موسیٰ دپان، ٹاٹھہِ نبی، زیادٕ گژھِ، ہیٚکن نہٕ پٔرِتھ۔ واپس گٔژھِو۔ موسیٰ علیہ السلام سُنٛد عقیدٕ چھُ، یہِ خۄدا نٲفذ کرِ۔ گٔے نا نٲفذ 50 وقت؟ مگر عقیدٕ چھُ، وٕچھِو، خۄش عقیدٕ چھُ موسیٰ علیہ السلام، بد عقیدٕ نہٕ کینٛہہ۔ دپان، نبیَس چھُ طاقت واپس کھسنس، کم کرناونس۔ یورٕ کٔتھۍ حضور صلی اللہ علیہ وسلم، خدایا، خدایا، کم پہن واپس آے۔ نہ حظ وٕنہِ تہِ نہٕ کینٛہہ۔ بیٚیہِ واپس، بیٚیہِ واپس نَیہِ لَٹہِ۔ اختر رضا خان صٲب بوٗزِو نا؟ کُس کُس؟ تہٕ بڑِ ؤنِو سبحان اللہ۔ ملے فراہن نو بار، اس لیے موسیٰ۔ اتھ گژھِ نہٕ عاشق آسٕنۍ، یِم وٲنِج کڑن نٮ۪بر۔ ملے فراہن نو بار، اس لیے موسیٰ، یہ دید حق کا بہانہ حضور جانتے ہیں، تیری عطا سے خدایا حضور جانتے ہیں۔ سب کہیے، حضور جانتے۔ جو ہو چکا ہے، جو ہوگا، حضور جانتے ہیں۔ تیری عطا سے خدایا حضور جانتے ہیں۔ مےٚ دوٚپُس، موسیٰ علیہ السلام آمژٕ کیٛازِ؟ بار بار اصرار کران، آیے نماز تہٕ اسہِ آیے، پانٛژاہ وقت آیے تہٕ اسہِ آیے۔ دپان در حقیقت قیامتس تام یِم وصالتُک انکار کرن، تِمن دِمہٕ نا جواب، یہِ نماز تہِ چھےٚ وٲژمٕژ میانہِ وسیلہٕ سۭتۍ۔ وسیلہٕ ورٲے وٲژ نہٕ نماز تہِ۔ مےٚ دوٚپُس، اے موسیٰ علیہ السلام، مےٚ ووٚنُکھ لبیک کیٛاہ؟ نَیہِ لَٹہِ کیٛازِ؟ دَپان، مےٚ تہِ اوس نہ کوہِ طورس منٛز نَیہِ لَٹہِ کوٚرمُت عرض، میانہِ خۄدایا، مےٚ ہاو دیٖدار، مےٚ ہاو دیٖدار، مےٚ ہاو دیٖدار۔ خۄدایَن دوٚپُن، موسیٰ، بوز، بوز، ژٕ ہیٚکَکھ نہٕ مےٚ وٕچھِتھ کینٛہہ، مجھے کوئی نہیں دیکھ سکتا۔ وۄنۍ وٕچھ نبی مےٚ میٲنِس نوٗرس، نبی سٕنٛدٮ۪ن نوٗرٲنی چشمن منٛز کٔرۍ زِ میون دیٖدار۔ دپان، میں آنکھوں کو بجھا رہا تھا، حضور کا دیدار کرتے کرتے اپنی آنکھوں کی آگ کو بجھا رہا تھا، میں جلوۂ خدا دیکھ رہا تھا۔ مےٚ دوٚپُس، تہِ کیٛاہ گوٚو؟ نبی پاکن، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ییٚلہِ نماز وٲژ، حضورو فرموو، جعلت قرۃ عینی فی الصلاۃ۔ نمازِ منٛز چھُ سانٮ۪ن چشمن ہُنٛد، مےٚ دیٖزیو معٲفی، ؤنِو، وۄنۍ یُس نہٕ نٮ۪ماز پرِ، کیٛاہ واز پرہوس؟ کیٛاہ واز پرہوس؟ آ، سُہ صوٗفی تہٕ سُہ بُزرگ، سُہ درویش گژھِ نہٕ بنُن، یُس دَپہِ نٮ۪ماز چھَنہٕ پٔرِی، یہِ چھُ ڈونٛگ۔ معٲفی دیٖزیو، یہِ چھُ، بہٕ تہِ پھیوٗرُس واریاہ، رشید صٲبَس تہِ چھِ پتہ، أسۍ کۭتیٛاہ پھیٖرۍ دُنیاہَس چھِ أسۍ پھیران۔ مےٚ تہِ وٲژ وُمبُر 20 ؤری پھیران ہورٕ یورٕ۔ اکثر وٕچھ مےٚ کٔشیٖرِ اندر، اکثر چھُس بہٕ وَنان، سٲری نہٕ کینٛہہ، اکثر چھِ نقلی پیٖر، نقلی درویش، جٲہِل، اَن پڑھ، یِمن نہٕ کِہیٖنۍ پتہ چھُ آسان، نہ معرفتٕچ، نہ حقیٖقتٕچ، نہ کُنہِ چیٖزٕچ، مگر لُکن گُمراہ کران۔ وٕنکٮ۪ن چھُ سستہٕ کار پیٖر بنُن۔ کیٛاہ چھُ؟ تُہۍ دٔپِو مےٚ، "نہ، ژٕ کیٛاہ چھُکھ وَنان؟" بہٕ چھُس خاندٲنی پیٖر، الحمدللہ رب العالمین۔ بہٕ گژھٕ نہٕ یِژھ کَتھ کَرٕنۍ، مگر سستہٕ کار چھُ پیٖر بَنُن۔ نہ نٮ۪مازَے، نہ قرآنٕے، نہ کانٛہہ چیٖزٕے۔ تسبیح پوشَسٕے نٲلۍ، واجہِ 10-15 لگاے، کٔرۍ لُکھ گُمراہ۔ تُہۍ چھا مےٚ کُن توجہ؟ سٲری چھِنہٕ، صوفیاء کرامن چھِنہٕ أسۍ نعوذ باللہ من ذالک مخالف کینٛہہ۔ من تصوف، امام شافعی فرماوان رحمہ اللہ، ییٚمۍ تصوف ہیوٚچھ، ولا تحقق، پتہٕ کوٚرُن نہٕ تحقیق کینٛہہ، علم پوٚرُن نہٕ کینٛہہ، سُہ چھُ نعوذ باللہ من ذالک نطفہ حرام۔ تصوفس سۭتۍ سۭتۍ چھُ علم شریعت۔ حضرت غوث الاعظم رضی اللہ تعالیٰ عنہ، عالم ربانی، محبوب سبحانی، شیخ سید عبد القادر رضی اللہ عنہ۔ شریعتُک وۄنۍ چھُ کانٛہہ مجذوب، رافع القلم عن المجنون، مجذوب چھُ، مجنون چھُ، دیوانہٕ چھُ، موٚت بنیو، گوٚوُس عشقُک کچرا، افضل صٲبٕنۍ پٲٹھۍ، سُلہٕ صٲبٕنۍ پٲٹھۍ، سلطان صٲبِ بدزگٲمۍ سٕنٛدۍ پٲٹھۍ رحمتہ اللہ علیہ۔ گوٚو دیوانہٕ عشقِ خۄدایَس، پروردگار سٕنٛدِس محبتس۔ تٔمِس ہٮ۪کو نہٕ فتوا دِتھٕے۔ سُہ پٔرۍتن، ییٚمِس یہِ پتہ چھُ، یہِ گوٚو 500، یہِ گوٚو 1000، یہِ گوٚو قلم، یہِ گٔے کاپی، یہِ گٔے کتاب۔ اس کو نماز پڑھنی ہے، پانچ وقت پڑھنی ہے اور مسجد میں پڑھنی ہے۔ جو نہیں پڑھے گا، کہے گا یہ تصوف ہے، وہ تصوف نہیں کرتا ہے، وہ بالکل شریعت مصطفیٰ کے خلاف کرتا ہے، قرآن کے خلاف کرتا ہے، وہ دجال ہو سکتا ہے، کوئی صوفی، کوئی بزرگ، کوئی پیر نہیں ہو سکتا۔ وۄنۍ ؤنِو تُہۍ، یہِ کِتھ کٔنۍ؟ علماء کرام جب یہ باتیں کرنا چھوڑ دیں گے تو شریعت مصطفیٰ کو بچائے گا کون؟ شریعت نبی کو بچائے گا کون؟ لیکن آپ جیسے لوگ، ہم جیسے لوگ دکھاوے میں آ جاتے ہیں۔ أسۍ چھِ دَپان، وَلہٕ وَے، یہِ چھُ کَتھ تام مُقامَس بَب ووتمُت، بَبَس چھُ دَب آسان لوٚگمُت، یُس شریعت نبیَس خلاف کَرِ، وہ کوئی بب نہیں ہو سکتا ہے، کوئی پیر نہیں ہو سکتا ہے۔ پیر وہی ہو سکتا ہے جو عالم شریعت ہو اور شریعت پہ چلنے والا، جس کو فجور نہ کرنے والا ہو اور اتباع سنت ہو، سنتوں کی پیروی کرنے والا۔ درویش، فقیر، أسۍ چھِ سارنٕے غلام۔ بلکہِ سانٮ۪ن گرن منٛز چھِ پینڈے، فقیٖر پینڈے، وُمرن تہٕ وٲژن ہٕنٛز۔ تُہۍ چھا مےٚ کُن توجہ؟ مےٚ وُچھ اجمیرس منٛز اکثر جوان ڈرگس کٔرِتھ یِوان، فقیٖر بنے۔ 2.5 گھنٹے والی مسجد چھِ تَتہِ، پٮ۪ٹھ آسان چرس چٮ۪تھ، پٮ۪ٹھ آسان ڈرگس کٔرِتھ، پٮ۪ٹھ آسان تِم مٔکریر کھٮ۪تھ، دۄہس مالہٕ ژھٕنان نٲلۍ، کالچن کران یِمے چیٖز۔ مگر عوام علماء کے پاس آتی نہیں ہے، علماء شریعت کے پاس آتی نہیں ہے۔ جب بہک جاتے ہیں، پھر جب فتنے فساد ہو جاتے ہیں، پھر روتے ہیں، ہمیں کیا ہو گیا، اَسہِ کیٛاہ گوٚو، اَسہِ کیٛاہ گوٚو، اَسہِ کیٛاہ گوٚو، سٲنِس قسمتس کیٛاہ گوٚو؟ ییٚلہِ نہٕ تُہۍ پٔکِو، ییٚلہِ نہٕ تُہۍ ژھورُے، تُہۍ چھا مےٚ کُن توجہ؟ دباوس منٛز، باقٕے چیٖزن منٛز یِوان اِنسان، یِم چیٖز مہ کٔرِو، کرن والٕے ذات چھِ ذاتِ پاکہِ حضرتِ۔ مگر یہِ نماز آیہِ دِنہٕ، امہِ نمازِ سۭتۍ گژھِ چٲنِس بدنس طہارت۔ ژٕ چھُکھ دپان، بہٕ پکہٕ رشید صٲبس پتہٕ، مےٚ گژھِ طہارت حٲصِل، مدثر صٲبس پتہٕ، مےٚ گژھِ طہارت حٲصِل۔ نبی پاک فرموو، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ یہِ نماز چھِ گۄناہن نِش پاک تھاوان، یہِ چھِ بے حیٲیی نِش رُکاوان۔ تُہۍ چھا مےٚ کُن توجہ؟ گوٚو، اتھ نمازِ چھُے پنُن جان دیُن۔ صوفیتس منٛز چھُ مفتی اعظم شمس صٲب رحمت اللہ، اسہِ منٛز چھُ مفتی اعظم، تِمو تہِ فرمو، کوٚرُے معراج سٲنۍ نبیَن، ظہوٗر تَمہِ کُے چھُ دۄن عالمن۔ بیٚیہِ ووٚنُن، یا نبی تن دیٖزم پانٛژن وقتن۔ یا نبی، بڑِ پٔرِو، یا نبی کِنہٕ من دِ؟ أڑۍ چھِ دَپان، منٕچ نٮ۪ماز، أسۍ چھِ منٕچ نٮ۪ماز پَران۔ ہتا شمس صٲبہ چھُ وَنان، تن دِ۔ یا رسول اللہ، جسم پَرنٲے میون نٮ۪ماز۔ ٲخری علالت کِس وقتس منٛز تہِ چھُ تاجدار سدا نٮ۪ماز پَران صدیق اکبرس پٔتۍ کِنۍ۔ جو نماز کا منکر ہے، وہ پکا کافر ہے، یاد رکھو۔ یُس انکار کرِ نمازِ، ڈائریکٹ نماز چھیی نہٕ، سُہ چھُ کٲفر۔ میانیو عزیزو، میانیو بزرگو، یہِ تحفہ معراج ییٚلہِ رسول کریم صلی اللہ علیہ وسلم واپس اوٚن، نماز کیٛاہ أنِکھ؟ اتھ نمازِ کروا حفاظت؟ امہِ پتہٕ آیہِ بیٚیہِ۔